السلام علیکم۔ بہٕ تُہُنٛد دوست صوفی رفیق، بیٚیہِ اَکہِ لَٹہِ رفیق سر کامرس کلاسز یوٗٹیوٗب چینلَس پٮ۪ٹھ تُہُنٛد خٲر مقدم کران۔ آز یُس چیٖز مےٚ تۄہہِ سۭتۍ چھُ ڈِسکس کَرُن، سُہ چھُ ٹوٗ کالم کیش بُک یا ڈبل کالم کیش بُک۔ اگر تۄہہِ ذہنَس منٛز آسہِ، پٔتمِس ویٖڈیوَس منٛز چھُ مےٚ تۄہہِ سۭتۍ کوٚرمُت ڈِسکس کہِ کیش بُکَس چھِ کینٛہہ قٕسٕم آسان، تِمَن منٛز چھُ اَکھ قٕسٕم سِنٛگل کالم کیش بُک یا سِمپٕل کیش بُک، بیٛاکھ قٕسٕم چھُ آسان ڈبل کالم کیش بُک، بیٛاکھ چھُ آسان ٹرٛپٕل کالم کیش بُک تہٕ بیٛاکھ چھُ آسان پیٹی کیش بُک۔ چوٗنٛکہِ پٔتمِس ویٖڈیوَس منٛز چھِ مےٚ تفصیٖلَن تۄہہِ سۭتۍ کَتھ کٔرمٕژ کہِ سِنٛگل کالم کیش بُک کیٛاہ گوٚو تہٕ سُہ کِتھ پٲٹھۍ چھُ بَناونہٕ یِوان۔ أزکِس یَتھ ویٖڈیوَس منٛز کَرو بہٕ تۄہہِ یہِ سَمجھاونٕچ کوٗشِش کہِ ٹوٗ کالم کیش بُک یا ڈبل کالم کیش بُک کیٛاہ گوٚو، اور یہِ ڈبل کالم کیش بُک ییٚمہِ ساتہٕ أسۍ مینٹین کَرو، یہِ کیٛازِ چھُ مینٹین یِوان کَرنہٕ اور یہِ کِتھ پٲٹھۍ چھُ بَناونہٕ یِوان، اَمِچ ضروٗرت کیٛاہ چھِ بِزنِسَس منٛز۔ اَمہِ برونٛٹھ کہِ بہٕ کَرٕ اَتھ موضوٗعَس پٮ۪ٹھ تۄہہِ سۭتۍ کَتھ، اگر تُہۍ گۄڈٕنِکہِ لَٹہِ یہِ ویٖڈیو چھُو وٕچھان، چینل کٔرِو سبسکرایب، لایک ٲسِو کران، کمنٹ باکسَس منٛز دِیِو پنٕنۍ کمنٹس، ییٚمہِ سۭتۍ اَسہِ حوصلہٕ افزٲیی چھِ گژھان۔ بیٚیہِ کٔرِو پنٕنٮ۪ن دوستن سۭتۍ تہِ شیئر، تاکہِ زیادٕ سے زیادٕ لوٗکن، زیادٕ سے زیادٕ ایسپیرنٹن ہیٚکہِ ییٚمہِ چینلہِ سۭتۍ مدد وٲتِتھ۔ سو ماے ڈِیَر فرٛٮ۪نٛڈٕس، ؤلِو أسۍ کرو یہِ سمجھنٕچ کوٗشِش کہِ ٹوٗ کالم کیش بُک کیٛاہ گوٚو۔ ٹوٗ کالم کیش بُک، اَتھ چھِ کینٛہہ مزیٖد بیٚیہِ تہِ ناو۔ اَتھ چھُ اَکھ ناو ڈبل کالم کیش بُک، اَتھ چھُ بیٛاکھ ناو ڈِسکاوُنٛٹ کالم کیش بُک۔ یعنی تُہۍ ؤنۍتو، اَتھ کیش بُکَس چھِ ترٛےٚ ناو۔ اَکھ ناو چھُس ٹوٗ کالم کیش بُک، بیٛاکھ ناو چھُس ڈبل کالم کیش بُک، بیٛاکھ ناو چھُس ڈِسکاوُنٛٹ کالم کیش بُک۔ اَتھ کیٛازِ چھِ یہِ ڈبل کالم کیش بُک وَنان یا ڈِسکاوُنٛٹ کالم کیش بُک وَنان یا ٹوٗ کالم کیش بُک وَنان؟ اَتھ چھُ ساروی کھۄتہٕ بوٚڑ ریٖزن یہِ کہِ یُس یہِ کیش بُک چھُ آسان، اَتھ چھِ ڈیبٹ سایڈَس منٛز زٕ کالم، أکِس کالمَس چھُ ایماوُنٛٹ کالم وَنان، بیٚکِس کالمَس چھِ ڈِسکاوُنٛٹ کالم وَنان۔ اور کرٛیڈِٹ سایڈَس تہِ چھِ اَتھ زٕ کالم، أکِس کالمَس چھِس ایماوُنٛٹ کالم وَنان، بیٚکِس کالمَس چھِس ڈِسکاوُنٛٹ کالم وَنان۔ گوٚو، تُہۍ تھٲیِو سِمپلی یاد کہ ٹو کالم کیش بک کو ہم اس لیے ٹو کالم کیش بک کہتے ہیں کیونکہ اس کا نام ہی ظاہر کرتا ہے کہ اس کے ڈیبٹ سائیڈ میں دو کالم ہوں گے اور اس کے کریڈٹ سائیڈ میں دو کالم ہوں گے۔ ڈیبٹ سائیڈس یِم زٕ کالم اَتھ آسان، اَکھ آسہِ ایماوُنٛٹ خٲطرٕ کالم تہٕ بیٛاکھ آسہِ ڈِسکاوُنٛٹ خٲطرٕ کالم۔ اور کرٛیڈِٹ سایڈِ تہِ یِم اَتھ زٕ کالم آسان، اَکھ آسہِ ایماوُنٛٹ خٲطرٕ کالم تہٕ بیٛاکھ آسہِ ڈِسکاوُنٛٹ خٲطرٕ کالم۔ ترٛیٚیِم بَڑٕ اِمپاٹنٛٹ چیٖز یُس تۄہہِ یاد چھُو تھاوُن، ییٚمہِ ساتہٕ أسۍ ٹوٗ کالم کیش بُک بَناوو، چوٗنٛکہِ یہِ چھُ one of the subsidiary books، ییٚلہِ یہِ سبسِڈری بُکٕس چھُ، یہِ چھُ سب جرنل۔ اَمیُک معنی گوٚو، تۄہہِ چھُ مےٚ بار بار ووٚنمُت، کیش بُک چھِ اَکھ سۄ سبسِڈری بُک یۄس اِٹ سیلف چھِ لیجر تہِ آسان اور پانَے چھِ یہِ جرنل تہِ آسان۔ گوٚو، اگر اَکھ بِزنِس آرگنایزیشن چھُ ٹوٗ کالم کیش بُک بَناوان، اَمیُک مطلب گوٚو، یِم تہِ کیش ٹرانزیکشنز یا ڈِسکاوُنٛٹس رِلیٹڈ یِم تہِ ٹرانزیکشنز، چاہے سُہ ڈِسکاوُنٛٹ ایلاوُڈ چھُ یا سُہ ڈِسکاوُنٛٹ رِسیٖوٕڈ چھُ، یِم دۄنوَے ڈِسکاوُنٛٹ تہِ بَنَن اَتھ منٛز، یِم یِن اَتھ منٛز رِکارڈ کرنہٕ، بیٚیہِ اَتھ منٛز کیشُک یُن تہٕ کیشُک نیرُن کرنہٕ رِکارڈ۔ گوٚو، فاینل کنکلوٗجن نیرِ اَسہِ یہِ، ییٚلہِ أسۍ ٹوٗ کالم کیش بُک بناوو، اس کے بعد جرنل میں نہ تو ہمیں کیش اکاؤنٹ بنانا پڑے گا، نہ تو ڈسکاؤنٹ الاؤڈ کے ریلیٹڈ جو بھی ٹرانزیکشنز ہوں گے ان کے لیے کوئی لیجر اکاؤنٹ بنانا پڑے گا، اور ڈسکاؤنٹ ریسیوڈ کے ریلیٹڈ جتنے بھی ٹرانزیکشنز ہوں گی ان کے لیے بھی کوئی اکاؤنٹ نہیں بنانا پڑے گا۔ گوٚو، ماے ڈِیَر فرٛٮ۪نٛڈٕس، تُہۍ تھٲیِو یاد، ٹوٗ کالم کیش بُک ییٚمہِ ساتہٕ اَکھ آرگنایزیشن پرٛیپیئر کَرِ، أمِس چھِ میلان راحت، أمِس چھِ میلان چھوٗٹ، أمِس چھِ میلان آزٲدی۔ وۄنۍ چھِنہٕ أمِس لیجرس منٛز ترٛےٚ اکاؤنٹ مینٹین کَرٕنۍ کینٛہہ۔ نمبر 1 کیش اکاؤنٹ، نمبر 2 ڈسکاؤنٹ الاؤڈ اکاؤنٹ تہٕ نمبر 3 ڈسکاؤنٹ رِسیٖوٕڈ اکاؤنٹ، تِکیازِ کہِ ٹوٗ کالم کیش بُک چھِ یِمن ترٛٮ۪نوٕنی اکاؤنٹن ہُنٛد پٔرپز فُلفِل کران۔ ؤلِو ماے ڈِیَر فرٛٮ۪نٛڈٕس، اکھ سِمپل سپیسِمن ترٛاوٕ بہٕ تۄہہِ برونٛہہ کنہِ، تُہۍ وٕچھِو یہِ ٹوٗ کالم کیش بُک کِتھ پٲٹھۍ چھُ بنان۔ یہِ چھُ تۄہہِ نزدیٖک ٹوٗ کالم کیش بُک۔ یَتھ ٹوٗ کالم کیش بُکس منٛز چھُ، مےٚ ووٚن تۄہہِ اوٚتام، ڈیبٹ سایڈس چھِ اتھ زٕ کالم، اکھ کالم چھُس ڈسکاؤنٹ تہٕ بیٛاکھ کالم چھُس ایماؤنٹ، گوٚو ڈیبٹ سایڈ۔ یِتھے پٲٹھۍ چھِس کرٛیڈِٹ سایڈس منٛز تہِ زٕ کالم، اکھ چھُس ڈسکاؤنٹ تہٕ بیٛاکھ چھُس ایماؤنٹ۔ ماے ڈِیَر فرٛٮ۪نٛڈٕس، وۄنۍ کٔرِو تُہۍ ڈِسکس۔ یُس یہِ کالم چھُ، ڈیٹ کالم، گوٚو اتھ منٛز یی رِکارڈ کرنہٕ ڈیٹ آف اے ٹرانزیکشن، یعنی کَمہِ دۄہ گٔے کانٛہہ ٹرانزیکشن۔ پٔٹِکیوٗلرس کالمس منٛز یی لیکھنہٕ ڈِٹیلٕز ٹرانزیکشنٕچ، کیٛاہ ٹرانزیکشن گٔے۔ ایماؤنٹ کالم یُس چھُ، تۄہہِ چھُو پتہ کیش بُکس منٛز چھُ ایماؤنٹ کالم کران record debit what comes in، یعنی اگر کیش چھُ آمُت، اگر کیش چھُ رِسیٖو کوٚرمُت بِزنِسَن، کانٛہہ تِژھ ٹرانزیکشن چھِ گٔمٕژ، ییٚمہِ ٹرانزیکشن سۭتۍ کیش چھُ آمُت، سُہ یہ ڈیبٹ کالم ریکارڈ کرتا ہے کیش کا آنا اور یہ کریڈٹ کالم جو ہے یہ ریکارڈ کرتا ہے کیش کا جانا۔ سو اس سائیڈ میں ہم ریکارڈ کریں گے کمنگ آف کیش، اس سائیڈ میں ریکارڈ کریں گے گوئنگ آف کیش۔ اس سائیڈ میں ریکارڈ کرتے ہیں کیش کا آنا، اس سائیڈ میں ریکارڈ کرتے ہیں کیش کا جانا۔ سو سمپل کتھ چھِ، یُس یہِ اماؤنٹ کالم چھُ ڈیبٹ سائیڈُک، یہِ چھُ کران ریکارڈ کیشُک یُن، کریڈٹ سائیڈُک اماؤنٹ کالم چھُ کران ریکارڈ کیشُک نیرُن۔ گوٚو اگر بِزنِسس کُنہِ تہِ ٹرانزیکشن سۭتۍ کیش آو، یہِ کرو ڈیبٹ کالمس منٛز ریکارڈ، اماؤنٹ کالمس منٛز ڈیبٹ سائیڈ۔ اگر کیش درٛاو، یہِ کرو اماؤنٹ کالمس منٛز credit side record. My dear friends, بیٛاکھ چیٖز چھُ، سُہ گوٚو یُس یہِ کالم چھُ، یَتھ چھِ أسۍ وَنان ڈسکاؤنٹ الاؤڈ کالم، یَتھ چھِ أسۍ وَنان ڈسکاؤنٹ رِسیٖوڈ کالم۔ گوٚو ڈبل کالم کیش بُکس چھُ in comparison to single column cash book، چوٗنٛکہِ سنگل کالم کیش بُک چھُ کیشُک یُن تہٕ کیشُک نیرنُے یوت کران ریکارڈ۔ مگر بِزنِسس منٛز چھُو تُہۍ وٕچھان، کُنہِ ساتن چھُ یُس اَسہِ سپلایَر چھُ آسان، ییٚمِس أسۍ مال چھِ ہٮ۪وان، ییٚلہِ سُہ اَسہِ مال چھُ کٕنان، أسۍ چھِ تٔمِس پیمٮ۪نٛٹ کران، اَتھ پیمٮ۪نٛٹَس پٮ۪ٹھ چھُ سُہ اَسہِ ڈِسکاوُنٛٹ دِوان۔ یا ییٚلہِ أسۍ سیل کرو گُڈٕس، أسۍ ییٚلہِ مال کٕنو، أسۍ چھِ پننِس کسٹمرس ڈِسکاوُنٛٹ دِوان۔ اور my dear friends, اگر تۄہہِ یاد آسیو، ڈِسکاوُنٛٹ چھُ دۄیہِ قٕسمُک آسان، ٹرٛیڈ ڈِسکاوُنٛٹ تہِ تہٕ کیش ڈِسکاوُنٛٹ تہِ۔ یہِ ٹرٛیڈ ڈِسکاوُنٛٹ تہٕ کیش ڈِسکاوُنٛٹ چھُ مےٚ ڈِسکس کوٚرمُت اَمہِ کٮ۪ن برٛونٛہمٮ۪ن ویٖڈیوزن منٛز، یِمن ییٚتٮ۪تھ بہٕ ڈِسکس اوسُس کران اکاؤنٹنگ ٹرمینالوجی۔ وہاں پہ میں نے اس کو وضاحت سے ڈسکس کیا ہے کہ ٹریڈ ڈسکاؤنٹ کیٛاہ چھُ تہٕ کیش ڈسکاؤنٹ کیٛاہ چھُ۔ مگر ییٚتٮ۪تھ کرو بہٕ تۄہہِ اکھ کتھ سمجھاونٕچ کوٗشش۔ ییٚلہِ تُہۍ ڈبل کالم کیش بُکٕچ کتھ کٔرِو نا، ییٚتہِ چھُنہٕ ٹریڈ ڈسکاؤنٹ گژھان ریکارڈ کینٛہہ۔ یہاں پہ ہم صرف کیش ڈسکاؤنٹ ریکارڈ کرتے ہیں۔ ییٚتہِ چھِ أسۍ کران صرف کُس ڈسکاؤنٹ ریکارڈ؟ Cash discount. وۄنۍ یُس یہِ کیش ڈسکاؤنٹ چھُ، یا تہِ آسہِ اَسہِ ڈسکاؤنٹ روٚٹمُت، نتہٕ آسہِ اَسہِ ڈسکاؤنٹ دیُتمُت۔ اگر اَسہِ ڈسکاؤنٹ روٚٹ، یہِ گٔے سانہِ خٲطرٕ اِنکم۔ اگر اَسہِ ڈسکاؤنٹ دیُت، یہِ گوٚو سانہِ خٲطرٕ خرچہٕ۔ یُس ڈسکاؤنٹ أسۍ رٹو، سُہ گوٚو ڈسکاؤنٹ رِسیٖوڈ، سُہ گٔے اِنکم۔ اور ییٚلہِ اِنکم چھِ آسان، credit all gains and incomes، گوٚو تَمیُک مطلب گوٚو، یُس یہِ کریڈٹ سایڈُک کالم چھُ، کہِ یہِ ہیوٗ ڈسکاؤنٹ کالم، یَتھ منٛز چھِ أسۍ ریکارڈ کران سُہ ڈسکاؤنٹ یُس سانہِ خٲطرٕ آسہِ ایز این اِنکم۔ اگر ڈسکاؤنٹ اوس سانہِ خٲطرٕ ایز این اِنکم، أکہِ یَتھ کالمَس منٛز چھُ مےٚ تیٚلہِ یہِ ریکارڈ کَرُن، ییٚمہِ ساتہٕ یہِ ڈسکاؤنٹ آسہِ ایز این اِنکم۔ گوٚو، اگر بہٕ سپلایرَس پونٛسہٕ چھُس دِوان، اگر مےٚ سپلایرَس نِش چھُ مال مٔلۍ ہیوٚتمُت، پَتہٕ چھُس بہٕ تٔمِس پیمٮ۪نٛٹ کَران، اور اَتھ پیمٮ۪نٛٹَس منٛز اگر سُہ مےٚ کینٛہہ ڈسکاؤنٹ چھُ دِوان، سے فار ایگزامپل، مےٚ چھُ رۄپیَس 8000 تٔمِس دِنۍ، سُہ چھُ دَپان، "ژٕ دِ 7500۔" مےٚ چھُ رۄپیَس 10,000 تٔمِس دِنۍ، سُہ چھُ دَپان، "ژٕ دِ 9400۔" گوٚو، یُس سُہ مےٚ پونٛسہٕ ترٛاوان چھُ، تَتھ چھُس بہٕ وَنان، یہِ ہسا گوٚو میٛانہِ خٲطرٕ ڈسکاؤنٹ۔ اور یُس یہِ ڈسکاؤنٹ چھُ، یہِ چھُ ڈسکاؤنٹ رِسیٖو بہٕ کران، اور ڈسکاؤنٹ رِسیٖوڈ چھُ میٛانہِ خٲطرٕ اِنکم آسان، اور تَوَے چھُ یَتھ کریڈٹ سایڈَس منٛز پٮ۪وان کَرُن discount received record. Discount allowed گوٚو، as a businessman, as a seller, when I sell goods to my customers، ییٚمہِ ساتَن بہٕ گُڈٕس، ییٚمہِ ساتَن بہٕ مال، ییٚمہِ ساتَن بہٕ سٹاک پنٛنِس کسٹمرس کٕنان چھُس، ییٚلہِ مےٚ تٔمِس مال کُن، اگر بہٕ تٔمِس مال کٕننَس منٛز یُس سُہ پیمٮ۪نٛٹ مےٚ دی، اگر بہٕ تَتھ پیمٮ۪نٛٹَس پٮ۪ٹھ تٔمِس کینٛہہ ڈسکاؤنٹ دِمہٕ، چوٗنٛکہِ کیش ڈسکاؤنٹ چھُنہ یِوٲنی دِنہٕ اَمہِ موٗجوٗب، اَتھ چھُ پٔرپَزٕے آسان کیش ڈسکاؤنٹَس کہِ اِمِجیٹ پیمٮ۪نٛٹ گٔژھ گژھٕنۍ۔ Say for example, I am selling goods to my customer, he makes immediate payment and for this immediate payment I grant him some discount۔ بہٕ چھُس تٔمِس کانٛہہ ڈسکاؤنٹ دِوان، یہِ چھُ میٛانہِ خٲطرٕ آسان ڈسکاؤنٹ الاوُڈ۔ اور تِکیٛازِ یُس یہِ ڈسکاؤنٹ چھُ میٛانہِ خٲطرٕ آسان، یہِ ڈسکاؤنٹ چھُ آسان میٛانہِ خٲطرٕ ایکسپینس۔ اور روٗل کیٛاہ چھُ؟ Debit all expenses. تَوَے چھُس بہٕ یہِ ڈیبٹ سایڈٕ کران ریکارڈ۔ اور یُس یہِ ڈسکاؤنٹ کریڈٹ سایڈُک آسان چھُ، یہِ چھُ آسان ڈسکاؤنٹ الاوُڈ، یہ ہوتا ہے میرے لیے income. So my dear friends, تۄہہِ تھٲیِو سِمپلی زٕ کَتھٕ یاد۔ یُس ٹوٗ کالم کیش بُک چھُ آسان، ٹوٗ کالم کیش بُکَس منٛز یُس ڈیبٹ سایڈُک ایماوُنٛٹ کالم چھُ آسان، تَتھ منٛز چھُ ریکارڈ أسۍ کران کیشُک یُن۔ یُس کریڈٹ سایڈُک ایماوُنٛٹ کالم چھُ آسان، تَتھ منٛز چھِ أسۍ ریکارڈ کران کیشُک نیرُن۔ یُس ڈسکاؤنٹ الاوُڈ کالم چھُ آسان، اَتھ منٛز چھِ أسۍ ڈسکاؤنٹ ایز این ایکسپینس کران ریکارڈ، ییٚمہِ ساتہٕ بہٕ کٲنٛسہِ ڈسکاؤنٹ دِمہٕ۔ اور یُس ڈسکاؤنٹ رِسیٖوڈ کالم چھُ آسان، یہِ چھُس بہٕ سُہ ڈسکاؤنٹ اَتھ منٛز ریکارڈ کران، اگر مےٚ یہِ ڈسکاؤنٹ کٲنٛسہِ نِش روٚٹمُت آسہِ۔ My dear friends, hope یِتھ پٲٹھۍ آسہِ تۄہہِ اکھ سینیریو برونٛہہ کَنہِ آمُت، اکھ سُچویشن برونٛہہ کَنہِ آمٕژ، ییٚمہِ سۭتۍ تۄہہِ یہِ کَتھ فِکرِ آسہِ تٔرمٕژ کہِ ٹوٗ کالم کیش بُک کِتھ پٲٹھۍ بَنہِ۔ My dear friends, کینٛہہ اِمپاٹنٹ پوینٹس تھٲیِو تُہۍ یاد، یِم ٹوٗ کالم کیش بُک حوالہٕ تُہنٛدِس ایگزامس منٛز پرٛژھنہٕ تہِ ہٮ۪کن یِتھ یا یِمن ہُنٛد آبجیکٹِو تۄہہِ یِیو۔ سُہ تھٲیِو تُہۍ یاد، receipt of the cash is recorded in the debit side in amount column، یعنی ایماوُنٛٹ کالمس منٛز چھُ کیشُک یُن کرُن ریکارڈ اور کیشُک نیرُن چھُ، یعنی پیمنٹس یِم چھِ، تِم چھِ کیشُک نیرُن یُس چھُ، سُہ چھُ رِکارڈ کَرُن کرٛیڈِٹ سایڈَس منٛز۔ دوٚیِم چیٖز ووٚنمو مےٚ تۄہہِ، اگر تۄہہِ ڈِسکاوُنٛٹ دیُتمُت آسیو، تیٚلہِ چھُ یہِ ڈیبِٹ سایڈٕ کَرُن رِکارڈ، اگر تۄہہِ ڈِسکاوُنٛٹ روٚٹمُت آسیو، تیٚلہِ چھُ یہِ کرٛیڈِٹ سایڈٕ کَرُن record. Now very important thing, ییٚلہِ ژےٚ ایماوُنٛٹ ییٚمہِ سایڈٕ رِکارڈ کوٚروٗ، as an accountant, when we record amount on the debit side، ییٚمہِ ساتہٕ بہٕ یَتھ سایڈَس منٛز ایماوُنٛٹ چھُس کران رِکارڈ، یِتھَے پٲٹھۍ چھُس بہٕ ایماوُنٛٹ نیرُن یَتھ سایڈَس منٛز کران رِکارڈ، اور پَتہٕ کیٛاہ چھُس بہٕ کران؟ پَتہٕ چھُس بہٕ ایکاوُنٛٹَس کران بیلَنسِنٛگ تہِ تہٕ ٹوٹلِنٛگ تہِ۔ سے فار ایٚگزامپٕل، ییٚتہِ چھُ رۄپیہِ 1000 آمُت، مِثال چھُس بہٕ تۄہہِ دَپان، یہِ چھُ رۄپیہِ 1000، اور یعنی رٔسیٖد چھُ گوٚمُت 1000 رۄپیہِ، ییٚمہِ سایڈٕ تہِ لیکھٕ بہٕ یِہوٚے 1000 رۄپیہِ۔ گوٚو، بہٕ کیٛاہ چھُس کران؟ ایکاوُنٛٹَس ٹوٹلِنٛگ یا بیلَنسِنٛگ۔ ییٚتہِ چھِ آمٕتۍ رۄپیَس 600، گوٚو یَتھ ایکاوُنٛٹَس نیرِ بیلَنس 400 رۄپیہِ۔ گوٚو یاد تھٲیزیو تُہۍ، یُس ایماوُنٛٹ کالم چھُ آسان، ایماوُنٛٹ کالمَس چھِ گژھان ٹوٹلِنٛگ تہِ تہٕ بیلَنسِنٛگ تہِ۔ مگر روٗد سوال ڈِسکاوُنٛٹ کالم، ڈِسکاوُنٛٹ کالمَس چھِ صرف ٹوٹلِنٛگٕے یٲژ گژھان، یَتھ چھَنہٕ بیلَنسِنٛگ گژھان کینٛہہ۔ سے فار ایٚگزامپٕل، ییٚمہِ سایڈٕ آیہِ 50 رۄپیہِ ڈِسکاوُنٛٹ، ییٚمہِ سایڈٕ آیہِ 60 رۄپیہِ ڈِسکاوُنٛٹ، یَتھ چھَنہٕ کَرٕنۍ بیلَنسِنٛگ کینٛہہ، یَتھ روزِ 10 رۄپیہِ، نہ، یَتھ چھُ تھاوُن ٹوٹلٕے یوت آسان کٔرِتھ۔ گوٚو ییٚمہِ سایڈٕ لیکھٕ بہٕ 60 رۄپیہِ، ییٚمہِ سایڈٕ لیکھٕ بہٕ 50 رۄپیہِ۔ گوٚو تۄہہِ تھوٚو بَڑٕ اِمپاٹَنٛٹ کَتھ یاد، جو ڈبل کالم کیش بک جو ہے، ڈبل کالم کیش بک میں اماؤنٹ کالم جو ہوتے ہیں ڈیبٹ سائیڈ میں اور کریڈٹ سائیڈ میں، تَتھ چھُ گژھان، ایماوُنٛٹ کالمَس چھُ گژھان ٹوٹل تہِ تہٕ بیلَنس تہِ، مگر ڈِسکاوُنٛٹ کالمَس چھُ صرف ٹوٹلٕے یوت گژھان، اَتھ چھَنہٕ بیلَنس گژھان کینٛہہ۔ My dear friends, hope یُس یہِ أزیُک مےٚ اَکھ ایٚگزرسایز کٔر تۄہہِ یہِ سَمجھاونہٕ خٲطرٕ کہِ ٹوٗ کالم کیش بُک کیٛاہ گوٚو، اَتھ رِلیٹِڈ یِم تھوڑا سا ڈِفرَنٛٹ آسپیکٹس ٲسۍ یا اَتھ رِلیٹِڈ یُس مےٚ تۄہہِ یہِ سَمجھو کہِ یہِ ٹوٗ کالم کیش بُک کِتھ پٲٹھۍ چھُ بَناونہٕ یِوان، ہوپ یہِ آسہِ تۄہہِ سَمجھ آمُت۔ اِن بِٹویٖن اگر تۄہہِ کینٛہہ کیریٖز آسَن، تُہۍ پرٛژھِو یا کُنہِ جایہِ آسہِ نہٕ تۄہہِ انڈرسٹینڈ گوٚمُت کینٛہہ، تُہۍ یِیِو کمنٹ باکسَس منٛز، کمنٹ باکسَس منٛز کٔرِو تُہۍ پَنُن کوسچن ریز، بہٕ کَرٕ تۄہہِ انشاء اللہ الرحمن جواب دِنٕچ کوٗشِش۔ تہٕ یوٚتام بہٕ نوٚو ویٖڈیو اپلوڈ کَرٕ، تُہۍ وٕچھِو تہٕ تُہۍ دِیِو پَنُن feedback. And till then, thanks for watching, but I am again requesting you, don't forget to subscribe and share with your friends. فی امان اللہ۔